ہندوستان گورمنٹس تہ فون تہ پاکستانس تہ فون نتہ اگر میون بوے بیگانہ نیو بے تقصیر نیوک نیو کیازِ کتھ پیٹھ نیوک کریو پانی کیازِ دپیو اد کیاہ ییٚمی نتہٕ ییٚمی سیٖٹہِ مہ اتہِ کینٛہہ گوٚو مہ کینٛہہ ؤنیُک تانۍ گٔے زٕتووُہ ؤری اَمہِ برونٛہہ اوسا منظوٗر صٲبَس کُنہِ سۭتۍ ایفِلیشَن کُنہِ سۭتۍ کانٛہہ لِنٛک ٹوٹلی نہٕ کِہیٖنۍ زانٛہہ اَمہِ برونٛٹھ ایٚرٮ۪سٹ گوٚمُت سَمَن کٔرمٕژ کٲنٛسہِ گُنٛڈَس وُنٛڈَس سۭتۍ بَچَس لۄکٹِس سۭتۍ نہٕ زانُک دَپان وَن سا کٲنٛسہِ سۭتۍ ٲسٕس مےٚ مطلب دوستان اوسُس کانٛہہ چیٖز اوسُس کِہیٖنۍ اوس فرٛوٗٹ مٔنٛڈی کامہِ آسان آتھوار اوس دۄہَس شامَس آو اورٕ فارمی اوس ترٛوومُت بَٹہٕ مالہِ چھانٛپہٕ یِم ٲسۍ ترٛےٚ لٔڑکہٕ اورٕ یِوان ہَمساے لٔڑکہٕ ترٛےٚ ٲسۍ اورٕکۍ زٕ لٔڑکہٕ بیٚیہِ ٲسۍ پَنُن سون لٔڑکہٕ آو یہِ اورٕ تہٕ وٲتۍ کیٛاہ چھِ تُلان ٹٮ۪نٛگُر چوکَس منٛز باے پاسَس پٮ۪ٹھ ٹٮ۪نٛگُر چوکَس منٛز اَتہِ دِژٕکھ یِمَن دۄن تھپھ تہٕ اَکھ ژھُنُکھ أتی تھپیر سۭتۍ بۄن أمِس ٲسۍ اَکھ ٲس اَسہِ ٹھوٗل نَدٕرۍ تہٕ دۄد اوسُس اَتھَس کیٚتھ یِم دِتِس أتی دٲرِتھ چھٔکرِتھ تہٕ ژھُنُکھ گاڑِ منٛز بٔرِتھ دوٚپُن کہِ اَسہِ ووٚن بیٚیہِ کیٚنٛہہ اِنسانَن دوٚپُن تُہۍ کٔرِو کٲم اَکھ چیٖز یِمَن منٛز پٮ۪ن پونٛسہٕ وونٛسہٕ کیٚنٛہہ دِنۍ کَرٕنۍ تہٕ لِہاظا کٔرِتھ یِم ترٛاوان گژھان گژھان چھِ ٲٹھ دۄہ أسۍ چھِ کَران کٲم اَسہِ چھِ یِوان خۄش أسۍ دَپان أسۍ چھِ سِنَے میون نانا ہُہ یا ٹیوٚم تہٕ لِہاظا کٔرِتھ اَسہِ ترٛاوان آز وۄنۍ بَچہِ کَران چھِ أسۍ وۄزُم وَرٕد چھُ کَمہِ دۄہ چھِ آسان آتھوار وۄزُم وَرٕد چھِ أسۍ کَران تہٕ کَران چھِ أسۍ پونٛسہٕ تَیار أسۍ چھِ گژھان أمِس دَپان چھِس وَلہٕ سا پنٛداہ دۄہ چھِ اوٚتَتھ تانۍ گژھان أسۍ چھِ گژھان أمِس تہٕ دَپان چھِ نہ سا اَسہِ نَسا چھُنہٕ تُلمُتُے کیٚنٛہہ تۄہہِ چھُوا پانہٕ کیس کوٚرمُت حظ آ کیسُک چھُ سورُے ییٚتہِ کیٛاہ وَنان تَتہِ چھِنہ ہِیَرِنٛگ گژھان کِہیٖنۍ سون ؤکیٖل چھُ گژھان تٔمِس چھِ کَرناوان سۄپہٕ لاسٹَس پٮ۪ٹھ ووٚن مےٚ جَسٹِس کُشَن دوٚپُن ہے یہِ چھُ وزارت خرچُک مَسلہٕ اَتھ ہسا ہیٚکہِ نہٕ کٕہٕنۍ کیٚنٛہہ کٔرِتھ بِچاریا خطا نہ چھُ بِچٲرۍ مُجٲیِر نہ چھِ ہُم تِم چھِ بِچٲرۍ بےٚ گۄنا تہٕ بےٚ تقسیٖر نَژٕ کِس تاونَس ٲسۍ گٔمٕتۍ اورٕ کھٔتۍ تہٕ اَتٮ۪تھ رٔٹِکھ اوس مول گٔے دورے أسۍ تہٕ تَتہِ لٔج نہٕ مِلدٲری اَتھِ کِہیٖنۍ پَتہٕ وٲتۍ یِم سٲری اوٗرۍ بول بوڑ کَلنہِ منٛز تَتہِ دیُت نہٕ تِمو برونٛٹھ پَکنے تہٕ وۄنۍ کیٛاہ کَرو اگر بِلال صٲب وٕنکٮ۪ن واپَس یی تُہۍ کیٛاہ کٔرِو کیٛاہ کَرو شوج دَپان چھِ نہ اَستان جاتَن چھِ گژھان زِیارت کَرنہِ سۄے زِیارت کَرو مےٚ گوٚو وۄنۍ چھُ نیُن گاش تہِ ؤتھۍ ؤتھۍ مےٚ ؤنۍتو اَتھ کیسَس پَتہٕ پَکنہٕ سۭتۍ کوٗتاہ وقت گوٚو تۄہہِ زایہِ کوٗتاہ پونٛسہٕ گوٚو تۄہہِ زایہِ تہٕ کۭژاہ ہٮ۪کَتھ پے اَتھ مےٚ گوٚو سٮ۪ٹھاہ أکیٛاہ أمِس گٔے أمِس گوٚو لٔڑکہٕ وۄنۍ پَتہٕ پٔکۍ کۭژاہ رۄپیہِ لَگہِ کوتاہ تفریٖق کھوٚت کانٛہہ اَکھ تفریٖق گَرا اوس نہٕ پونٛسہٕ آسان أسۍ ٲسۍ کٕنان کانٛہہ چیٖز أتی ٲسۍ کَران کٲم ٲسۍ اَتھ پٮ۪ٹھ کِراے ٲس نہٕ آسان یہِ اوس نہٕ آسان وَنان سۄ بٔچی دَپان بہٕ گژھٕ مطلب پنٛنٮ۪ن زَنٛگَن پٮ۪ٹھ کھڑا گژھٕنۍ بہٕ تُلہٕ گَن پانہٕ بہٕ وٕچھ میٛٲنِس بٲیِس کُس خطا اوس سُہ کَتھ قٕصَس پٮ۪ٹھ نیوٗکھ اگر سُہ کینٛہہ اوس زانان خۄدا اللہ تعالیٰ زانان سٲنِس پانَس کیٛاہ گوٚو سٲنِس سون گَرٕ چھُ ختم گوٚمُت گوٚو تہٕ گوٚو وۄنۍ چھُ گوٚمتٕے وۄنۍ کیٛاہ کَرو وۄنۍ وۄنۍ ترٛےٚ مہرنہِ چھِ مٲنٛزِ اَتھٕ دٲرِتھ گُنجٲیِش چھے نہٕ کینٛہہ وارٕ کارٕ کَرو کینٛہہ سُہ گُنجٲیِش چھَنہٕ کِہیٖنۍ مگر توتہِ چھِ أسۍ مطلب تیار لَڑنہٕ خٲطرٕ اِنصاف خٲطرٕ چھِ أسۍ لَڑنہٕ خٲطرٕ تیار